بہٕ چھُس وَنان، اَسہِ گژھِ وٕنکیٚس کَرٕنۍ اِشکال پانَس پٮ۪ٹھ کہِ تۄہہِ مَشووا غذا؟ یِم سوال گژھِ گژھٕنۍ۔ وۄنۍ چھُنہٕ کانٛہہ کَتھ تہِ کَران، کیٛازِ؟ تِمو لوٚب آزٲدی۔ 6 رٮ۪تھ گٔے نا تِمن لڑٲے۔ أسۍ چھِ شامن کھٮ۪وان، ژورِ قٕسمہٕ چھُ آسان اَسہِ دسترخوانس پٮ۪ٹھ افطار۔ تِمن بچن کیٛاہ چھُ؟ أسۍ تہِ سحرس وۄتھو، اَسہِ چھُ آسان سحرس گرِکیو تھوٚومُت دسترخوان لٲگِتھ، ییٚمِس چاے آسہِ چیٚنۍ، سُہ چیٚیہِ چاے، ییٚمِس بتہٕ آسہِ کھیوٚن، سُہ کھیٚیہِ بتہٕ۔ تِمن مظلوٗمن کیٛاہ چھُ؟ تِمن چھا کانٛہہ بد دِوان کُنہِ جایہِ؟ تِمن گٔے 6 رٮ۪تھ آز لڑٲے۔ کتھ سۭتۍ؟ تٔمِس سۭتۍ یُس اسلام دُشمن چھُ، یُس خۄداے سٕنٛدٮ۪ن احکامن ہُنٛد دُشمن، اصلاً یُس یژھان چھُ یہِ ثقافت مُسلمان ہٕنٛز گٔژھ نہٕ کُنہِ جایہِ عملی گژھٕنۍ کینٛہہ۔ بُتھِ کم لٔگۍ؟ مٲلۍ ماجہِ مٲرِتھ۔ تتہِ چھُنہٕ کٕہٕنۍ۔ گژھان بیٚہان کُنہِ، روزدر چھُ انسان، شامن یی گرٕ، نٮ۪صٕف محنت چھِ تٔمِس تٔتی گژھان۔ یہِ دُہٕچ تھکن یۄس چھِ، سۄ چھِ تٔمِس مۄکلان، ییٚلہِ سُہ گرِ دروازٕ اژان چھُ۔ وۄنۍ اگر شُرۍ آسان روزدر روٗدمٕتۍ، مول موج چھُ آسان پیاران، یِم کر یِن، یِم بیٚہناوو، تِمن کُس؟ تِمن کُس آسہِ دَپان، یہِ چھُ کھۄرٕ؟ تِم چھِ تِم بانہٕ ہٮ۪تھ نِوان، تَتہِ چھِکھ سۄ ترٛیش دِوان، خۄدا بہتر زانان واتان تہِ آسہِ کھا کِنہٕ۔ تِم آسان نہ اَسہِ کُن بُتھ کٕنان، روزدارو، تۄہہِ گٔیوٕ أسۍ مٔشِتھ۔ تُہۍ ییٚلہِ افطار چھِو کران، کم سے کم سٲنۍ یاد تہِ ٲسۍتو۔ تِمن ما چھِ موج اکھ کانٛہہ یُس کۄچھِ پٮ۪ٹھ رَٹہِ ہا؟ تِمن ما چھُ مول اکھ کانٛہہ یُس گژھِ ہا پتہٕ اَنہِ ہا پتہٕ بیٚہناوِ ہا؟ کٕہٕنۍ ما چھُ؟ تِمن تھووُکھ نہٕ کلس پٮ۪ٹھ چھت تہِ کُنہِ۔ خۄدا بہتر زانان کمن بیابانن منٛز چھِ آسان۔ روزدر چھِ آسان، روزدر۔ قرآن چھِ پران۔ قرآن چھِ پران۔ بیٚیہِ چھُ قرآن اتھس کٮ۪تھ رٔٹِتھ تتھ گرٕ کِس ملبس پٮ۪ٹھ ونان، خۄدایا، أسۍ چھِ ژےٚ شُکر کران، انشاءاللہ کامیاب گژھو۔ اسہِ اگر سحرس منٛز اکھ پیوٗنٛت کم گژھِ، دۄہس چھِ مٲنٛزِ آسان دگ۔ دپان چھِ، بۄچھِ لٔج آز، سحر کھیوٚو کم۔ یِمن ترٛیشہِ گِلاس سحرس دِن، یِمن اکھ خۄرمہٕ سحرس دِن، تتھ پٮ۪ٹھ درن تِم دۄہ۔ بیٚیہِ کتھ ملبس تل۔ بیٚیہِ نہٕ پتہ وُنی ما پیٚیہِ بم، وُنی ما مارن، اکہِ طرفہٕ یِوان، بیٚیہِ طرفہٕ ژلان۔ پتہٕ آسٮ۪کھ اُمید شامن دِیِن وۄنۍ اَسہِ یِوان یڈ بٔرِتھ افطار، تتھ دپنکھ، گوٚبریو، یہِ چھُ ترٛیشہِ گِلاس، یُتُے چھُ، امہِ علاوٕ چھُنہٕ۔ اسہِ روزدارن چھِنہٕ تِمٕے روزدار۔ أسۍ چھِنہ تٔمۍ سٕنٛدی پیروکار، ییٚمِس ییٚلہِ ونان اوس، یتیٖم چھُے ودان، سُہ اوس باکھ ژھٹان۔ أسۍ چھِ تٔمۍ سٕنٛدی۔ سُہ اوس نہٕ پانہٕ افطار کران کینٛہہ، ییٖتِس کالس یِمن یتیٖمن رٹان اوس، کھۄرمہٕ اوسُکھ ٲسس منٛز ترٛاوان۔ أسۍ کیٛاہ کرو؟ اَسہِ یُس مذہب چھُ، سُہ چھُ اَسہِ یی وَنان، تُہۍ نہ ہیٚکِو نہٕ یِتھ کٔنۍ آرام سان افطار کٔرِتھ کینٛہہ، یورٕ آسان شُرۍ وَدان، تُہۍ ہیٚکِو نہٕ افطار کٔرِتھ۔ کم سے کم فِکِر تھٲیِو تِہِنٛز، اگر نہٕ کِہیٖنۍ ہیٚکِو کٔرِتھ، کم سے کم ییٚمہِ افطار دُعا کٔرِو، خۄدایا، یِمن مظلوٗمن کر تہٕ کامیٲبی عطا۔ یوٗتاہ تہِ ہٮ۪کو کٔرِتھ۔ خۄدایا، یِمو یِمن ظُلُم کوٚر، یتیٖم کٔرِکھ، گرٕ نیوٗہَکھ، مال و متاع نیوٗہَکھ، خۄدایا، تِم کَرُکھ نیست و نابوٗد۔ خۄدا چھُنہ وَنان، تُہۍ ییٚمہِ ساتہٕ افطار کٔرِو، مٔنٛگِو۔ یِم شُرۍ آسان کَن تھٲیِتھ تِمنٕے روزدارَن کُن۔ اَسہِ نہ چھُنہٕ تُہُنٛد کھۄرمہٕ ضوٚرَتھ، اَسہِ چھُنہٕ تُہُنٛد کٕہٕنۍ ضوٚرَتھ۔ مگر ییٚمہِ ساتہٕ افطار کٔرِو، تۄہہِ چھُو أسۍ یاد۔ ییٚمہِ ساتہٕ تُہۍ افطار کران چھِو، تۄہہِ چھُو اَسہِ سون اوٚش یِوان اَتھِ، سٲنۍ فریاد چھِو تۄہہِ یِوان۔ حقیٖقتاً تِم آسان دۄہَس شِکمَس کٔنۍ گنٛڈان۔ کۭتیٛاہ شُرۍ یِم تلف گژھن وۄنۍ بۄچھِ ۂٹۍ، تِمن چھُنہٕ کِہیٖنۍ۔ بہٕ کیٛازِ چھُسو تۄہہِ وَنان؟ چوٗنٛکہِ اَسہِ چھِ علم تُجمٕژ، کوفہٕ کٮ۪ن بازرَن منٛز اوس پھیران سون مولوی۔ پتہٕ اگر بوزِ ہا، یہِ چھُ بۄچھِ ہوٚت۔ زن اوسُس بار آسان، بیٚہوان اوس پتھر۔ پتہٕ اوس یِمن یتیٖمن رٹان نالہٕ منٛز۔ دپان اوسُکھ، میانیو گوٚبرو، غم مہٕ بٔرِو، تۄہہِ چھُسو مول بہٕ۔ یِمن یتیٖمن کیٛاہ وَنو؟ أسۍ چھِو تُہٕنٛدۍ مٲلۍ۔ گرٕ اوس تشریٖف نِوان، تورٕ اوس کھۄرمہٕ اَنان، پتہٕ اوس تَتھ کھۄرمَس ٲنٛٹھ کَڑان، پتہٕ اوسُس نرم کران، پتہٕ اوسُکھ ترٛاوان ٲسَس منٛز۔ پانہٕ اوس آسان زار زار وَنان، یا علی، کھیٛانٲوتھکھَے، وَدان کیٛاہ چھُ؟ غٲفِل ما اوس أمیٖر المومنیٖن؟ راتس اوس نہٕ شۄنٛگان، سُہ اوس یِمن گرن آسان پھیران، وٕچھان کٲنٛسہِ ما چھِ ژوٚٹ ضوٚرتھ۔ غٲفِل اوس نہٕ، مگر سۭتۍ اوس یہِ تہِ وَنان، خۄدایَس کیٛاہ جواب دِکھ ییٚلہِ پگاہ وَنہِ، یا علی، سُہ اوس ہم، یتیٖمن اوس نہٕ کھۄرمُت۔ أسۍ چھِنا تٔمۍ سٕنٛدی پیروکار؟ ییٚلہِ سون مولا یُتھ آسہِ، اَسہِ کیٛاہ چھُ کَرُن؟ سُہ اوس اضطرابس منٛز آسان، اضطرابس منٛز، کہِ یتھ کوفس منٛز گوٚژھُم نہٕ کانٛہہ آسُن یُس شۄنٛگہِ، مگر یٔڈ منٛز آسٮ۪س نہٕ کھٮ۪ن گوٚمُت۔